بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سامعین محترم، پیش خدمت حضرت مولانا رحمت اللہ میر قاسمی مظہر العالی صٲبنٮ۪ن بیاناتن پٮ۪ٹھ مشتمل یہِ دوٚیِم CD۔ موضوعات چھِ نجاتٕچ وتھ، جلسہ سواء السبیل، کھانڈی پورہ کۄلگام، تٲریٖخ 6 اگست 2002۔ دوٚیِم بیان چھُ دیٖن کہِ خٲطرٕ قۄربٲنی، مقام جلسہ امداد العلوم نوریہ، کانچلو کنڈ بانہال، تٲریٖخ 24 جولائی 2003 عیسوی۔ ترٛیٚیِم بیان چھُ دیٖنٕچ دعوت، مقام رنگر مسجد شریف، نٲیِد کدل، سرینگر، کشمیر، تٲریٖخ 2005۔ ژوٗرِم بیان چھُ دولت دل، مسجد بلال، ریزیڈنسی روڈ، سرینگر، تٲریٖخ 3 اپریل 2009۔ پوٗنٛژِم تہٕ ٲخری بیان چھُ دِلٕچ بٮ۪مار گژھنٕچ علامات، مقام اسلامک دعوت سینٹر، چھتابل، سرینگر، تٲریٖخ 3 اپریل 2009۔ بوزن والٮ۪ن ہٕنٛدِس خدمتس منٛز چھِ عرض داشت کہِ فیاض احمد خان شہید گنج چھِ تھاوان پننٮ۪ن نیک دعاہن منٛز یاد۔ ییٚمہِ CD ہٕنٛز کُنہِ قٕسمٕچ تہِ کاپی کرنہٕ خٲطرٕ چھُ اجازت ہیوٚن لٲزمی۔ موبایل نمبر 9906536677 سۭتۍ کٔرِو رٲبطہٕ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ بسم الله الرحمن الرحيم. نحمده ونصلي ونسلم على رسوله الكريم وعلى آله وأصحابه أجمعين. أما بعد. میانیو عزیز دوستو، بزرگو، ییٚلہِ نیٚبرٕ پٮ۪ٹھ سٲنۍ اساتذہ کرام یور تشریف چھِ انان، پتہٕ چھِ أسۍ خوش قسمتی یہِ زانان کہِ یوٗت زیادٕ سے زیادٕ وقت تِمن میسر یی تھاونہٕ، تاکہِ أسۍ تہِ بوزو تِہنٛز کتھ۔ سُہ چھُ زیادٕ بہتر تہٕ مُنٲسِب آسان۔ الحمدللہ، یہِ چھِ ییٚمہِ دارالعلوم سواء السبیلٕچ برکت کہِ یتھ کھانڈی پورچہِ بستی منٛز، ییٚتہِ گۄڈٕنِکہِ دۄہ، ییٚمہِ دۄہ سنگِ بُنیاد اوس، بیٚیہِ ہُتھ سایڈس أکِس جایہِ جلسہٕ اوس، تَمہِ دۄہ ٲسِو پرٛژھان تُہۍ ژھۄپہٕ کٔرۍ کٔرۍ یِتھ مےٚ کنس منٛز کہِ یہِ کُس حظ پارٹی بنہِ۔ اور آز ماشاء اللہ تمی مدرسُک چھُ یہِ فیض، تمی مدرسُک چھُ یہِ احسان، تمی مدرسٕچ چھِ یہِ برکت کہِ یتھ لۄکٹِس مۄکٹِس گامس، یتھ نہٕ اسلام آباد ضلعہٕ چھُ بوٚڑ، کۄلگٲمۍ تحصیٖلٕکۍ تہِ سٲری لُکھ وارٕ زانان آسن نہٕ کینٛہہ، اتھ گامس منٛز ٲس عالم اسلام چہِ عظیٖم دیٖنی درسگاہ، عظیٖم اسلٲمی یونیورسٹی دارالعلوم دیوبندٕکۍ مہتمم تہِ، یِہٕنٛز تۄہہِ نمازِ برونٛٹھ زیارت تہِ کٔرٕو، تِہُنٛد بیان تہِ بوٗزُو، شاید زانٛہہ ہیٚکہِ نہٕ سوٗنٛچِتھ تہِ۔ یہِ چھِ ییٚمہِ سواء السبیل کھانڈی پورٕچی کرامت۔ أسۍ چھِ مانان اولیاء کرامن ہٕنٛز کرامت، مگر یہِ چھِ ییٚمہِ مدرسٕچ کرامت۔ اَمہِ پتہٕ تہِ اگر تُہۍ وُنہِ یہِ مدرسہٕ پرزٕنٲیِو نہٕ کینٛہہ، وۄنۍ کُس ٹایم یی تیٚلہِ؟ تیٚلہِ پرزٕنٲیِو تُہۍ کہِ دارالعلوم سواء السبیل کیٛاہ چھُ۔ خۄدایَس چھِ منٛگنٕچ ضروٗرت، اللہ تعالیٰ کٔرِن یَتھ ادارس استقامت عطا۔ اور ہر أکِس ییٚژھِن خۄدا تعالیٰ یَتھ ادارس خدمت کرُن، بیٚیہِ اَمہِ ادارٕ منٛزٕ فیض یاب سپدُن۔ یہِ چھُنہٕ مدرسہٕ صرف تِمن شُرٮ۪ن خٲطرٕ یِم ییٚتہِ راتس دۄہس روزان چھِ یا پران چھِ۔ یہِ مدرسہٕ چھُ پوٗرٕ عالمہٕ خٲطرٕ آسان۔ اَمہِ مدرسُک فیض تہٕ اَمیُک ہدایت چھُ عالمس واتان۔ مےٚ گٔے خوشی ییٚلہِ مےٚ آز یہِ بوٗز مےٚ پرُژھ یِمن دوستن، ہر ؤری چھُسکھ پرٛژھان، بہٕ چھُسکھ دَپان، ؤنِو سا یُہُس کۭژاہ حٲضری چھِ کھانٛڈی پورس؟ مدرسہٕ چھُ اصل ییٚتی، نتہٕ چھُ پوٗرٕ علاقہٕ جمع آسان، تہٕ لوکل علاقہٕ چھُنہٕ کُنی آسان۔ مگر ییٚلہِ ووٚنُکھ تہِ تہٕ وُچھ تہِ، الحمدللہ، اللہ تعالیٰ کٔرِنو یَتھ سٲرسٕے علاقَس دیٖنی ترقی عطا، دُنیاوی رحمت تہِ، کہِ اللہ تعالیٰ ہن چھُ توفیٖق دیُتمُت۔ ییٚتیُک ہمسایہِ چھُ وۄنۍ یَتھ مدرسَس منٛز یِتھ پننہِ ٲخرتہٕ خٲطرٕ کینٛہہ نتہٕ کینٛہہ حٲصِل کرنٕچ کوٗشِش کران۔ دوستو، صُبحن پٮ۪ٹھ وٕنیُک تام بوٗزوٗ سٮ۪ٹھاہ۔ بہٕ چھُسو تۄہہِ اینڈس پٮ۪ٹھ اکھ سوال پرٛژھان۔ اگر پوٗرٕ عالمس منٛز کُنہِ تہِ جایہِ کانٛہہ انسان یہِ سوال پرٛژھِ کہِ بہٕ چھُس یژھان میٲنۍ زندگی گٔژھ صحیح آسٕنۍ، میون مذہب گوٚژھ صحیح آسُن، مےٚ گوٚژھ نجات بنُن، ؤنِو سا، بہٕ کیٛاہ لائن کرٕ اختیار؟ یُس تہِ انصاف پسند انسان آسہِ، سُہ دِیہِ تس جواب، دَپٮ۪س، مےٚ ہسا چھُ بوٗزمُت کہِ وۄنۍ اگر قیامتہٕ کِس صُبحس تام نجاتُک کانٛہہ ذٔریعہٕ چھی، بچاوٕچ کانٛہہ لائن چھے، زندگی بننُک کانٛہہ رُخ چھی، سُہ چھی صرف اکھ روٗدمُت، سُہ چھی سُہ لائن یُس ہٮ۪تھ آیہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ چاہے یہِ سوال کرن وول یہوٗدۍ آسہِ، چاہے عیٖسٲے آسہِ، چاہے مجوٗسی آسہِ، چاہے بِچور کٲفِر مُشرِک آسہِ۔ امہِ پتہٕ اگر یہِ نجاتُک طلبگار انسان ونہِ کہِ ٹھیٖک چھُ، اگر یِہوٚے اکھ لائن وۄنۍ بٲقی روٗزمٕژ چھِ، حقیٖقت تہِ چھِ یِہوٚے، وَن حض، سُہ کتہِ میلہِ مےٚ؟ تس کیٛاہ دِن جواب؟ تس دِن جواب کہِ ژٕ نژ دُنیاہس، ییٚتہِ کُنہِ کٲنٛسہِ ٲسی ناو عبداللہ، عبدالرحمان، عبدالرشیٖد، عبدالکریٖم، غلام نبی، غلام رسول، عبدالستار، عبدالغفار۔ امہِ ناوُک یُس ژےٚ سمکھی، اسہِ ہسا چھُ بوٗزمُت، تِمے چھِ آز کل یتھ دُنیاہس منٛز نُمایندٕ محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدۍ۔ اسہِ چھِ بوٗزمٕتۍ، تِمے چھِ تِہنٛزِ لٲنہِ پٮ۪ٹھ آسان۔ اور یہِ جواب تہِ چھُ صحیح۔ پتہٕ اگر سُہ انسان اسہِ منٛز کٲنٛسہِ نِش ووت، مےٚ نِش ووت، تۄہہِ نِش ووت، بیٚیہِ سٲنِس کٲنٛسہِ مُسلمان بٲیِس نِش ووت، پتہٕ تٔمۍ اسہِ سۭتۍ اکھ دۄہ، زٕ دۄہ، ترٛےٚ دۄہ گُزٲرۍ، ایٖماندٲری سان ونہِ پرٛٮ۪تھ کانٛہہ یہِ سوٗنٛچِتھ کہِ سُہ اکھ دۄہ، زٕ دۄہ، ترٛےٚ دۄہ گُزارنہٕ پتہٕ کیٛاہ آسہِ تس سٕنٛدِ زیٚوِ ہُنٛد اقرار؟ سُہ دَپہِ ہے، مےٚ چھُ باسان، مےٚ لوٚگ دھوکہٕ۔ میانہِ تہٕ أمۍ سٕنٛز زندگی نسا چھنہٕ فرقہ کٕہٕنۍ۔ مےٚ وٕچھ یہِ تہِ سکوٗلس منٛز تی کران، یہِ بہٕ اوسُس کران۔ أمۍ سٕنٛز کالج لایف تہِ وٕچھ مےٚ تِژھٕے، یِژھ میٛٲنۍ چھِ۔ أمۍ سٕنٛز دُکاندٲری تہِ وٕچھ مےٚ تی، یہِ میٛٲنۍ چھِ۔ یہِ وٕچھ مےٚ آفسَس منٛز سُے حال چالا ہٮ۪تھ، یُس حال چال مےٚ آلریڈی اوسُے برٛونٛہہ پٮ۪ٹھٕ۔ یہِ بحیثیتِ گرُک خاندار یُتھ مےٚ وٕچھ، بہٕ تہِ اوسُس تیُتھُے، مےٚ ہسا چھَنہٕ فرقہ باسان کینٛہہ۔ وۄنۍ اگر أسۍ تَس وَنو، نہ، یہِ چھے سٲنۍ حالت خراب، اَسہِ کُن مہٕ وٕچھ، ژٕ گژھ ہُمَن کِتابَن کُن، تَتہِ چھی صحیح صحیح لیکھِتھ۔ تَسُنٛد جواب آسہِ، دَپہِ، اگر کِتابَن ہُنٛد یہِ لیوٗکھمُت چَلُن لایق آسہِ ہے، تیٚلہِ آسہِ ہے تُہنٛزن زندگین منٛز چلان۔ بس، یہِ اکھ کتھ چھُس بہٕ یژھان تُہنٛدِس ذہنس منٛز ترٛاوٕنۍ کہِ سٲنۍ پوزیشن چھِ وٕنکٮ۪ن سٮ۪ٹھاہ نازُک۔ یا تہِ ٲس کٲم سٲنۍ یہِ کہِ اَسہِ اوس پوٗرٕ عالمس گردن تھوٚد تُلِتھ وَنُن کہِ عالمس منٛز بسن والیو انسانو، یِمن وتن تُہۍ پکان چھِو، یِم چھَو نہٕ وتہٕ۔ عالمکیو ترقی یافتہ یا ترقی پذیر مُلکو، یِمن وتن تُہۍ کامیٲبی ہٕنٛز سمجھان چھِو، تِم چھَو نہٕ کامیٲبی ہٕنٛز وتہٕ۔ أسۍ ہسا ونو تۄہہِ حقیٖقت کیٛاہ چھِ، لیکن حالات چھِ عملاً یہِ، گراؤنڈ پوزیشن چھِ سٲنۍ یہِ کہ شاید ییٖژ بٔڑ رُکاوٹ أسۍ وٕنکٮ۪ن محمد عربی صلی اللہ علیہ وسلم ہٕنٛدِس دیٖنس خٲطرٕ چھِ شایدٕے آسہِ کانٛہہ۔ آز ییٚمہِ جلسہٕ منٛز نیران نیران چھُ تۄہہِ یہِ سونٛچان سونٛچان نیرُن کہِ مےٚ کیٛاہ پزِ وۄنۍ کرُن؟ آیا مےٚ چھا أتھۍ حالس منٛز روزُن کِنہٕ ییٚلہِ خۄدایَن مےٚ انعام کوٚرمُت چھُ، سُہ ہیٚکہِ ہے مےٚ ہوٗن تہِ بنٲیِتھ، دارِ ہیٚکہِ ہا سُہ اَسہِ؟ اور ییٚلہِ پکان آسہو أسۍ محلہٕ مٔنٛزۍ، شُرۍ آسان اَسہِ ڈنڈٕ ہٮ۪تھ پتہٕ سیٚدان، سُہ ہیٚکہِ ہے اَسہِ جانور تہِ بنٲیِتھ۔ صُبحٲے آسہِ ہے زٔمیٖندار آسہِ اَلہٕ بانہِ منٛز لاگان، تٔمۍ خۄدایَن بنٲے اِنسان۔ اور تِم تہِ چھِ اِنسان یِم دُنیاہَس منٛز نژان چھِ، کُفرَس برونٛٹھ کنہِ کلہٕ تراوان، کُلٮ۪ن برونٛٹھ کنہِ کلہٕ تراوان، گنٹی کپٲرۍ وایان آسان۔ خۄدا ہیٚکہِ ہے اَسہِ تہِ تِمو منٛز بنٲیِتھ۔ أسۍ بچٲیِن تَمہِ نِش۔ سانہِ طلبہٕ ورٲے کوٚرُن اسہِ ایمان عطا۔ ییٚلہِ أسۍ دُنیاہس منٛز آیہِ، تَمہِ وقتہٕ آیہِ سٲنِس کنس منٛز بانگ پرنہٕ، تکبیٖر پرنہٕ، اور ییٚلہِ اسہِ بول بول ہیوٚچھ، بول بوش ہیوٚچھ، أسۍ ہیٚچھنٲے پنٕنۍ مٲلۍ مٲجۍ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ایمان وٲلۍ بنٲیِن۔ اور تَمہِ پتہٕ آدم علیہ الصلوۃ والسلام زمانٕکۍ ایمان وٲلۍ تہِ ٲسۍ، موسیٰ علیہ السلامن ہٕنٛدۍ زمانہٕ تہِ ٲسۍ ایمان وٲلۍ، ابراہیم علیہ السلامن ہٕنٛدۍ زمانہٕ تہِ ٲسۍ ایمان وٲلۍ، عیسیٰ علیہ السلامن ہٕنٛدۍ زمانہٕ تہِ ٲسۍ ایمان وٲلۍ۔ لیکن میانیو دوستو، اسہِ ووٚن خۄدایَن، نہ، تُہُنٛد ایمان یُس چھُ، سُہ چھُنہٕ مےٚ یِمن اُمتن منٛز دیُن کینٛہہ، بلکہِ بہٕ اَنو تُہۍ محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس اُمتس منٛز، تَمہِ زمانہٕ کٮ۪ن ایمان والٮ۪ن منٛز ٲسِو تُہۍ۔ اَمہِ پتہٕ کیٛاہ گوٚژھ اَسہِ خۄدا دیُن؟ دوستو، ییٚلہِ خۄدایَن اَسہِ یہِ سورُے عطا کوٚر، تَمہِ پتہٕ اَسہِ پنُن حال تہِ خراب آسہِ تہٕ لُکن خٲطرٕ تہِ أسۍ رُکاوٹ آسو، اَسہِ چھُ یہِ سونٛچُن۔ ییٚمہِ جلسہٕ منٛز نیران نیران چھُ اَسہِ یہِ فٲصلہٕ کرُن۔ اَسہِ چھُ خۄدا صٲبس سۭتۍ پننہِ دِلُک معاملہٕ ٹھیٖک کرُن۔ اور دِلُک معاملہٕ چھُ أنٛدری أنٛدری ٹھیٖک کرُن۔ اَمہِ خٲطرٕ چھُنہٕ زیٚوِ تہِ وَنُن کِہیٖنۍ۔ دِلہٕ منٛز یہِ سونٛچہِ، دَپٮ۪س، خۄداے، ژےٚ چھی مےٚ سٮ۪ٹھاہ انعامات دِتمٕتۍ، مے چھِ غلطی گٔمٕژ، أزکہِ پٮ۪ٹھ بدلہٕ ہا بہٕ، بہٕ گژھٕ ہا صحیح۔ اور تُہۍ مہٕ روٗزِو اَتھ خیالَس منٛز کہِ سورُے کیٛاہ چھُ ٹھیٖک ٹھاک۔ اگر پَنُن پانٕے اَسہِ سنبھلِتھ آسہِ ہے، پَتہٕ اَسہِ دٔچھِنۍ کھووُری سانہِ دیٖنٕچ حفاظت صحیح آسہِ ہے، نِبہِ ہے۔ یَپٲرۍ تہِ چھِ مُشکِلات، ہُپٲرۍ تہِ چھِ مُشکِلات۔ دیٖنَس منٛز چھُ اہم تریٖن چیٖز عقیٖدٕ۔ سانہِ عقیٖدُک کیٛاہ حال؟ عمل، سانہِ عملہِ ہُنٛد کیٛاہ حال؟ اخلاق، سانٮ۪ن اخلاقن ہُنٛد کیٛاہ حال؟ معاشرت، تَمیُک کیٛاہ حال؟ یہِ سورُے سوٗنٛچِو۔ اَمہِ پتہٕ یِم دٔچھِنۍ کھووُرۍ وۄنۍ اَسہِ حالات چھِ، بہٕ چھُسو تۄہہِ شیخ سعدی وَنان، دَپان، بد خبر گژھِ راتہٕ مۄنٛگلُے وَنُن، مگر سُہ راتہٕ مۄنٛگُل تہِ چھُ بِچور خبر کَتہِ وۄنۍ۔ وۄنۍ چھِ اَسی پٮ۪وان یِمو سٹیجو پٮ۪ٹھ یہِ بد خبر تہِ وَنٕنۍ۔ کٔشیٖرِ ہِنٛدۍ حالات چھِ سٮ۪ٹھاہ نازُک۔ تۄہہِ چھُو ذہنَن منٛز صرف کہِ مکان دوٚد، اِنسان موٗد، بے ستری گٔے۔ اللہ تعالیٰ کٔرِن اَسہِ یِم سارے آزمٲیشہِ پننہِ فضل و کرمہٕ سۭتۍ ختم۔ یَتھ وطنَس منٛز ہٲیِن اللہ تعالیٰ دیٖنُک بہار۔ لیکن اَمہِ کھۄتہٕ سنگیٖن مسلہٕ یُس وٕنکٮ۪ن وطنَس منٛز چھُ، سُہ چھو میانیو دوستو بٲطلٕچ تِم محنتہٕ، یِم وٕنکٮ۪ن مُسلمان جوانَس پٮ۪ٹھ سپدان چھِ۔ تۄہہِ آسیو نہٕ شاید احساس، تۄہہِ أنٛدۍ پٔکۍ تہِ چھِ تیٖژ محنت سپدان۔ یُس گرِ تۄہہِ پنُن بوے جوان باسان چھُ، یہِ چھُ مےٚ بوے، شاید رشتہٕ کِنۍ آسیو بوے، تسٕنٛدِس ذہنس منٛز آسنو اسلامس متعلق خبر کۭتیاہ شبہات پیٚمٕتۍ۔ تھوڑا سا دِیِو دٔچھُن کھووُر تُہۍ نظر، یتھ آفسس منٛز چھُو تتہِ دِیِو تُہۍ نظر، یتھ کالجس منٛز تُہۍ چھُو تتہِ دِیِو نظر، تُہۍ لٔبِو تتہِ تِژھ سرگرمی۔ ہمیشہِ چھُ مُسلمانس ییٚلہِ تکلیف یی، تمہِ وقتہٕ بٲطل چوکنا گژھان۔ بٲطل چھُ تمہِ وِزِ أمۍ سٕنٛدِس ایٖمانس ڈاکہٕ تراونٕچ کوٗشش کران۔ قرآنِ پاکس منٛز ییٖتۍ واقعات، تتہِ وٕچھِو کۭژاہ مثال چھِ بیان کرنہٕ آمٕژ۔ سۄ سٲرٕے تفصیٖل چھَنہٕ مےٚ عرض کرٕنۍ کینٛہہ۔ یہِ چھُ یہِ کتھ وٕنکٮ۪ن یہِ مجلس ہُنٛد کنکلوٗجن۔ امہِ پتہٕ آسہِ انشاءاللہ مولانا حمید اللہ صٲبُن دعا تہِ۔ بہٕ چھُس مُکمل یژھان کتھ کرٕنۍ، مگر مےٚ چھُ دِل یژھان تۄہہِ گٔژھ ذہنس منٛز سُہ کتھ یِنۍ یُس بہٕ تۄہہِ ونُن چھُس یژھان۔ خطرناک زٕ بٔڑۍ بارٕ فتنہٕ چھُ وٕنکٮ۪ن سٲنِس یتھ وطنس۔ پٔتمِسٕے رٮ۪تس منٛز اوس اسہِ یتھ علاقس سٲرسٕے سفر۔ اسہِ وٕچھ پننیو چشمو، پننٮ۪ن بُزرگن ہٕنٛدِ موجوٗدگی منٛز تِم مُسلمان نوجوان، یِم مُسلمان گرس منٛز زامٕتۍ، پلیامٕتۍ، بڑیامٕتۍ، کلمہٕ پران، ڈگری تہِ حٲصِل کٔرمٕژ، مگر محض معموٗلی پریشٲنی موٗجوٗب تِم تیار ٹکٹ ژٔٹِتھ لندن گژھنہٕ خٲطرٕ مرزاین ہٕنٛدِس کارس منٛز شریٖک سپدن۔ کٔشیٖرِ منٛز بسن وول یہِ مُسلمان یُس زانان چھُ کہِ اگر مکانس ژھیٚیہِ آسٮ۪م سُہ نِبٮ۪م، اگر کالچس بتہٕ برابر آسٮ۪م نہٕ تہِ تہِ نِبہِ دۄہ گُزرِ۔ یہِ ووٚن أکۍ صاحب صٲبن پننِس نیٚچوِس، أکۍ بُزرگ صاحب صٲبن پننِس جوٗنیَر صٲب۔ دوٚپنس، "ژےٚ چھی خیال أسۍ ٲسۍ تی کھٮ۪وان یِتھ کٔنۍ تُہۍ چھِو کھٮ۪وان؟" دوٚپنس، "نہ۔" دوٚپنس، "ہفتس ہفتس اوس نہٕ اسہِ تیُتھ غذہٕے آسان ییٚمہِ سۭتۍ أسۍ پتہٕ میادٕ کہِ دباوٕ لیٹرِن اژہاو۔ یا ٲسۍ گاسہٕ کھٮ۪وان یا ٲسۍ پنہٕ تُلۍ کھٮ۪وان۔" اور یِم صٲحِبزادٕ حسن حسین رضی اللہ عنہما، جعفر رضی اللہ عنہ، یِم سٲری گٔے اَکہِ دۄہ أکِس بُجہِ ماجہِ نِش۔ دوٚپہَس، "اَسہِ دِتہٕ تہِ رٔنِتھ، یہِ کھٮ۪وان ٲسۍ جناب نبی اکرم صلی اللہ علیہ وسلم۔" شوقہٕ سان گٔے یہِ نوجوان پارٹی۔ نوجوانس چھُ آسان شوق، دیٖنس کُن گژھِ تہٕ دیٖنی شوق، وٲرٲنی کُن لگہِ تہٕ وٲرٲنی ہُنٛد شوق۔ امام ترمذی علیہ رحمہ چھُ یہِ واقعہ نقل کوٚرمُت۔ یِم جوان گٔے أمِس بُجہِ، دوٚپہَس، "تہِ رَن، کھیاو اَسہِ، یہِ ژٕ رٔنِتھ ٲسٕکھ دِوان نبی اکرم صلی اللہ علیہ وسلم۔" تٔمۍ ووٚننکھ واپس، دوٚپنس، "تُہۍ کتہِ کھیٚیِو تہِ؟ تُہۍ ہیٚکِو نہٕ کھٮ۪تھٕے۔ تہِ اوس بالکل معموٗلی تیُتھ آسان کہِ تُہۍ ہیٚکِو نہٕ سُہ زیٚوِ پٮ۪ٹھ تہِ رٔٹِتھ کینٛہہ۔" لیکن تِم صحابہ ہُپٲرۍ اتھ حالس منٛز غربت کِس، ہُپٲرۍ ایمان کِس ہُتھ مقامس، اسہِ اگر گرس منٛز تنگی تُرشی آسہِ سُہ نِبہِ، اسہِ اگر دُنیٲیی رنگہٕ کانٛہہ کمی آسہِ سُہ نِبہِ، لیکن اگر نبی اکرم صلی اللہ علیہ وسلمو اسہِ تتہِ یہِ سوال کوٚر کہِ یہِ اُمیدٕے ٲس نہٕ مےٚ تۄہہِ نِش، تُہۍ کیٛاہ بنٲیِوُن کانٛہہ کٲفِر وۄنۍ مُسلمان، مگر کم سے کم یوٗت ہُن سوٗنٛچزِہو کہِ مےٚ تہِ اوس پنُن خوٗن لوٚگمُت اتھ دیٖنس تۄہہِ تام واتناوان۔ یہِ ابو بکر صدیق رضی اللہ عنہ کیٛاہ تۄہہِ برونٛٹھ کنہِ چھُو موجوٗد آسان؟ قرآنن ووٚن، "وجاء ربک والملک صفا صفا"، ملائکہ آسن، پیغمبر آسن، تمام امت آسن۔ اور ہاوان یہِ چھُو سُہ بلال، یس مکہس منٛز کۭتیاہ تکلیف ٲسِو آسان، سٲری چھِو تُہۍ تہِ زانان دوستو۔ یہِ چھُ سُہ حضرت عمار، یہِ چھُ سُہ حضرت یاسر، یہِ چھُ سُہ تِہنٛدِ گرٕچ سُہ خاتوٗن حضرت سمیہ رضی اللہ تعالی عنہا۔ وٕنکٮ۪ن تہِ یہِ وحشی عالم، یتھ منٛز وٕنکٮ۪ن انسٲنی حقوٗقن ہُنٛد یوٗت پروپگنڈا چلان، مگر انسٲنیت تہس نہس أتھۍ آڑس منٛز۔ یِم تہِ وٕنکٮ۪ن توتہِ خاتوٗنن ہُنٛد خیال کران، لیکن تِم ٲسۍ تیٖتۍ بے رحم کہِ سُہ حضرت سمیہ، تس ٲسۍ نٮ۪بر کڑان، لُکن تھی تتٮ۪تھ ٲسِس اللہ اکبر محض ییٚمہِ دیٖنہٕ موٗجوٗب کھکھر دِوان۔ دپان، یہِ سمیہ تۄہہِ برونٛٹھ کنہِ، یہِ زنہِ مٲنِو، أمۍ سُنٛد یہِ اولاد، أمۍ سُنٛد یہِ خاندار، یوٗت طوٗفان گٔژھِتھ اوس یہِ دیٖن تۄہہِ تام ووتمُت۔ مےٚ ٲس نہٕ یہِ اُمید وۄنۍ کہِ تُہۍ بنٲیِو کٲفِر وۄنۍ مُسلمان، مگر یوٗت تہِ اندیاو نا تُہنٛدِ دٔسۍ کہِ یُس مُسلمان تۄہہِ درمیان موجوٗد اوس، تُہُنٛد بوے، تُہُنٛد دوست، تُہُنٛد کلاس فیلو، تُہُنٛد سکوٗل میٹ، تُہُنٛد ہمسایہِ، تُہُنٛد کُلیٖگ، تُہۍ ہیٚکِوُن نہ سُہ تہِ مُرتد گژھنہٕ نِش بچٲیِتھ، تُہۍ وٲتِو کیٛاہ مےٚ؟ معاملہٕ چھُ اہم۔ سُہ کٔشیٖر یَتھ منٛز ییٚلہِ کانٛہہ بٲطلُک معموٗلی لِٹریچر ہٮ۪تھ ٲسۍ یِوان، أتی ٲسۍ دوٚیمہِ دۄہ بوزان، فلٲنۍ جایہِ دِتُکھ نہٕ تَتھ گاڑِ پَکنہٕ تہِ، تِکیٛازِ اَتھ منٛز اوس ییٚمہِ آیُک لِٹریچر۔ تَتھ کٔشیٖرِ ہُنٛد قلب گوٚو سرینگر اور سرینگرُک دِل گوٚو امرا کدل۔ تَتھ منٛز چھِ یِتھۍ تہِ حالات، بہٕ چھُسو تۄہہِ وَنان کہِ مُسلمان دُکاندارَن چھُ دُکانَن پٮ۪ٹھ عیٖسٲیتُک لِٹریچر دُکانَن منٛز واتناونہٕ۔ اور تُہنٛدِس یَتھ علاقَس چھو میانیو دوستو صورتحال زیادٕ نازُک۔ ییٚمہِ سواء سبیل کہِ جلسہٕ منٛز نیٖرِو تُہۍ یہِ جذبہٕ ہٮ۪تھ۔ خۄدایَس ؤنِو کہِ یا اللہ، یہِ چھُ چون مےٚ پٮ۪ٹھ بوٚڑ احسان کہِ میانہِ کمزوری باوجوٗد، میانہِ ضعفہٕ باوجوٗد، میانہِ نالایکی باوجوٗد کٔرٕتھ ژےٚ مےٚ ایٖمانٕچ دولت عطا۔ ژےٚ کوٚرتھن مےٚ نبی اکرم صلی اللہ علیہ وسلم ہیوٗ پیغمبر عطا۔ ژےٚ تھوٚوتھس بہٕ تِہُنٛد نُمٲیِندٕ بنٲیِتھ، مگر مےٚ چھے غفلت۔ بہٕ چھُس یہِ نیت کران کہِ اکھ گٔژھ مےٚ پنٕنۍ ذات وۄنۍ صحیح گژھٕنۍ، دوٚیِم گوٚژھسے بہٕ چانہِ دیٖنہٕ خٲطرٕ کانٛہہ کٲم کٔرِتھ ہٮ۪کُن۔ اور اکھ مثال چھُس بہٕ عام طور ونان، تۄہہِ تہِ کرٕ عرض، یہِ مہٕ أنِو دِلس منٛز خیال کہِ میانہِ دٔسۍ کیٛاہ اَندِ۔ کٲم ہیٚیو خۄدا، کٲم ہٮ۪نہٕ وول چھُ حضرت اللہ جل شانہ۔ یہِ مہٕ سوٗنٛچِو اَسہِ چھُنہٕ کِہیٖنۍ پوٚرمُت، أسۍ کیٛاہ ہٮ۪کو کٔرِتھ۔ یہِ مہٕ سوٗنٛچِو اَسہِ چھُنہٕ ناظرہ قرآن وۄتھان، أسۍ کیٛاہ ہٮ۪کو کٔرِتھ۔ بہٕ وَنو تۄہہِ، نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس سیٖرتس منٛز سُہ واقعہ واریاہ لٹہِ آسیو تۄہہِ بوٗزمُت، بیٚیہِ چھُسو یاد دِلاوان۔ مےٚ نِش تہِ آسیو بوٗزمُت، بیٚیہِ چھُسو یاد پاوان۔ دِلُک جذبہٕ بڑِ کہِ مکہ پٮ۪ٹھ درٛاے نبی اکرم صلی اللہ علیہ وسلم مدینہ منورہ، غارس منٛز بیٖٹھۍ، گۄپھِ منٛز بیٖٹھۍ۔ کُس ہستی چھِ اتھ غارس منٛز؟ دٔپِو، تمام پیغمبرن ہٕنٛدۍ سردار، دۄن جہانن ہٕنٛدۍ بادشاہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور کُس ہستی چھِ اتھ غارس منٛز؟ ییٚمہِ اُمتٕچ ساروی کھۄتہٕ عظیٖم ہستی حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ۔ اتھ غارس منٛز اوس وۄنۍ یِمن دۄنوٕنۍ حفاظتُک مرحلہٕ درپیش، یِمن ٲس حفاظت کرٕنۍ۔ اگر خۄدا ملٲیکن ونہِ ہے، اتھ غارس بِہِو رٲچھ، ڈیوٹی دِیِو، تِم ملٲیِک دپہن کہِ یہِ چھِ اسہِ خۄدایہِ سٕنٛز مِنت، تہِ تہِ چھا اسہِ قٕسمت کہِ أسۍ بیٚہمو دروازس پٮ۪ٹھ نبی اکرم صلی اللہ علیہ وسلم۔ لیکن خۄدایَن دوٚپنکھ، نہ، تۄہہِ چھَنہٕ کٲم ہیٚنۍ کینٛہہ۔ اور اتھ غارس حفاظتہٕ خٲطرٕ اگر خۄدا تعالیٰ صحابہٕ صٲبن ونہِ ہے، تُہۍ روٗزِو اتھ غارس گٔلِس پٮ۪ٹھ ڈیوٹی، صحابہ کرام دپہن، تہِ تہِ چھا؟ لیکن ووٚنہکھ نہٕ کینٛہہ۔ حتیٰ کہ اگر جنگلی جانورن تہِ خۄدا ونہِ ہے، سہس ونہِ ہے، او جنگلٕکۍ بادشاہ، ژٕ روز آز راتس رٲچھ، اتھ غارس منٛز چھِ ییٚمہِ کائناتٕچ عظیٖم ہستی، ژٕ روز یِمن گیٹ کیپر۔ سُہ کرِ ہے عمرن فخر، دپے، بہٕ چھُس سُہ خوش قسمت یُس گیٹ کیپر روٗد محمد رسول اللہ صلی اللہ علیہ وسلم۔ لیکن خۄدایَن دوٚپ، نہ چھِ مےٚ وٕنکٮ۪ن ملٲیکن کٲم ہیٚنۍ، نہ چھِ مےٚ صحابہٕ صٲبن کٲم ہیٚنۍ، نہ چھِ مےٚ جنگلہٕ کٮ۪ن جانورن کٲم ہیٚنۍ۔ ہر اکھ زانہِ ہے سعادت۔ دوستو، واللہ، اسہِ ہِوِس کمزور ایمان وٲلِس تہِ، اسہِ ہِوِس نابکارس تہِ اگر تمہِ وِزِ خۄدا تعالیٰ زندگی دِتھ دپہِ ہے کہِ راتس روٗزِو ییٚمہِ گۄپھِ ہٕنٛدِس دروازس پٮ۪ٹھ، کیازِ اتہِ چھُ أنٛدرٕ محمد رسول اللہ صلی اللہ علیہ وسلم، اتہِ چھُ أنٛدرٕ صدیق اکبر رضی اللہ تعالیٰ عنہ، ہٮ۪س کٔرۍزیو، تۄہہِ چھو حفاظت کرٕنۍ۔ انشاءاللہ اسہِ ہیوٗ کمزور ایمان وول تہِ دپہِ ہے خۄدایس، خۄدایہِ میون زُو لٔگِن، انشاءاللہ أسۍ زانو أسۍ سعادت۔ لیکن امہِ وِزِ اوس خۄدایس عالمس ہاوُن کہِ کٲم ہٮ۪نہٕ وول چھُس بہٕ، یس یژھٕ تس ہٮ۪مہٕ۔ سٲری چھِو زانان، کانٛہہ فلسفُک سوٚن چھُنہٕ کینٛہہ، کانٛہہ مُشکِل کتھ چھَنہٕ کینٛہہ، سارنٕے چھو خبر۔ خۄدا تعالیٰ ہن ووٚن تس زرلِس، دوٚپنس، عنکبوٗت ولہٕ، آز چھُے رب العالمین ژےٚ یژھان کٲم ہیوٚن۔ اور کۭژاہ بٔڑ کٲم چھے یژھان ہیوٚن؟ تٔمۍ ذاتِ پاکٕچ حفاظت چھے مےٚ کرٕنۍ، یُس ییٚمہِ کائناتُک خلاصہ چھی۔ تس ذاتس چھے مےٚ حفاظت کرٕنۍ، یُس ییٚمہِ اُمتُک خلاصہ چھی۔ زریُل آو اور کیٛاہ ووٚننس؟ دوٚپنس، پانہٕ تہِ چھی نہٕ ڈیوٹی روزُن کینٛہہ، پنُن گرٕ بناو امہِ غارٕ کِس گٔلِس پٮ۪ٹھ۔ سٲری چھِ زانان، گرٕ چھُ انسان تہِ بناوان، گرٕ چھُ ژٔر تہِ بناوان، اول چھُ کٔتِج تہِ بناوان، شال تہِ پنُن گرٕ بناوان۔ قرآن ونان 20مہِ سپارِ منٛز، "ان اوہن البیوت لبیت العنکبوت"، گرو منٛز چھُ ساروی کھۄتہٕ دۄدُر بیکار گرٕ أمِس زرِ سُنٛد گرٕ آسان۔ لیکن اتٮ۪تھ ہوو خۄدایَن پوٗرٕ عالمس، دوٚپُن، أمِس دۄدریامتِس زرِل سُنٛد یہِ دۄدریامُت گرٕ، اتھ ہٮ۪مہٕ بہٕ آز کٲم، امہِ ذٔریعہٕ کرٕ بہٕ آز حفاظت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوستو، شامس بٲگۍ گرٕ وٲتِتھ ترٲیِو جاے نماز خۄدایس برونٛٹھ کنہِ، دروازٕ کٔرِو بنٛد، پتہٕ بِہِو اتھ جاے نمازِ پٮ۪ٹھ، پتہٕ تُلِو اتھٕ زٕ، کٔرِو پننِس رۄبس سۭتۍ کتھ، کٲشِر پٲٹھۍ کٔرِو تس سۭتۍ کتھ۔ دٔپِوس، رۄبہٕ، بہٕ بنووتھس، یہِ میون اکھ اکھ ٹان، میٲنۍ یہِ أچھ کۭژاہ قۭمتی، پوٗرٕ عالم اکہِ سایڈٕ، پوٗرٕ عالمُک مال اکہِ سایڈٕ، اکہِ اندٕ میانہِ یِم زٕ چشمہٕ، یِم ژےٚ میانہِ ماجہِ ہٕنٛدِس شِکمس منٛز مےٚ بناونایتھ اور پننِس ملٲیکس اتھِ بناونایتھ۔ میٲنِس مٲلِس ماجہِ تہِ چھے نہٕ خبر کہِ میانہِ ماجہِ یُس زیٚوِ ہُنٛد شُر، تسٕنٛز أچھ آسنا تہِ برابر کِنہٕ نہ۔ یہِ چھُکھ ژٕ، ییٚمۍ مےٚ یِم صحیح سٲلِم أچھ دِژ۔ خۄدا، یہِ چھُکھ ژٕ، ییٚمۍ مےٚ کنُک یہِ پردٕ صحیح بنوو۔ میٛٲنۍ موج ٲس شۄنٛگِتھ آسان، تس بِچارِ ٲس نہٕ خبر یُس مےٚ یہِ اولاد زیٚیہِ، أمِس کنچہِ تارٕ آسنا تہِ برابر کِنہٕ نہ۔ رب العالمیٖنا چھُکھ ژٕ، ژےٚ دیُتُتھ مےٚ یہِ کن، اگر اتھ کینٛہہ نۄقُص آسہِ ہے تھوٚومُت، پوٗرٕ دُنیہکٮ۪ن ہسپتالن آسہٕ ہا بہٕ پھیران، خبر سیوٚد گژھِ ہے یا تہِ کِنہٕ نہ۔ کتھ کٔرِو خۄدایس سۭتۍ، دٔپِوس، خۄداے، یہِ دٮ۪ماغ، ییٚمہِ سۭتۍ مےٚ گریجویشن کٔرمَے، ییٚمہِ سۭتۍ مےٚ پوسٹ گریجویشن کٔرمَے، ییٚمہِ سۭتۍ مےٚ میڈیکل کورس کمپلیٖٹ کوٚرمَے، چون دٮ۪ماغ۔ میٲنِس مٲلِس ماجہِ ٲسٕے نہٕ خبر اَمِچ یہِ أنٛدرِم نوزُک سٲرٕے ترتیٖب، یہِ آسہِ ہا تہِ صحیح تہِ کِنہٕ نہ، یہِ سورُے چھُم چون۔ خۄداے، أمِس زرِلِس کھۄتہٕ اشرف بنووتھس، اشرف المخلوقات بنووتھس۔ ییٚلہِ ژےٚ تجی أمِس دۄدریامتِس زرِلِس پننِس عظیٖم پیغمبر سٕنٛدِ حفاظتٕچ کٲم ہیٚنۍ، ییٚلہِ بہٕ یُتھ بنووتھس، مےٚ گٔیے غفلت، مےٚ کوٚر نہٕ ژےٚ کُن توجہ کینٛہہ، بہٕ سَنیٛاسَے نہٕ ژےٚ کیُتھ بنووتھس بہٕ۔ آز چھُسَے بہٕ پننِس سٲرسٕے پٔتمِس توبہٕ کٔرِتھ ژےٚ سۭتۍ پنُن مسلہٕ صحیح کران۔ بہٕ چھُسَے وٕنکٮ۪ن اَتھٕ داران اور حلم دٲرِوس، تنہٲیی منٛز کانٛہہ وٕچھو نہٕ، حلم دٲرِو پننِس رۄبس، واللہ سُہ چھُ سون رۄب، سُہ چھُ سٲنِس آلوس پرٛاران، سُہ چھُ سٲنِس آلوس پرٛاران۔ پتہٕ دٔپِوس، بہٕ چھُسَے وٕنکٮ۪ن ژےٚ حلم داران، أمِس زرِلۍ سٕنٛدۍ پٲٹھۍ ہٮ۪تھ مےٚ تہِ ییٚمہِ دیٖنہٕ کہِ حفاظتٕچ کُنہِ اَندٕ کٲم، یہِ چھُے چون بوٚڑ دیٖن، اگر مےٚ تہِ ژٕ کانٛہہ کٲما ہٮ۪کھ، میون بیڑٕ تہِ گژھِ ہے پار۔ اللہ تعالیٰ کٔرِن مےٚ تہِ نصیٖب، تۄہہِ تہِ کٔرِنو نصیٖب۔ وآخر دعوانا أن الحمد لله رب العالمين.